السلام علیکم۔ یتھ گرمی ہٕنٛدِس موسمس منٛز بناوو أسۍ مزٕ دار ٹھنڈٕ ٹھنڈٕ مینگو شیک۔ ییٚلہِ تہِ امبن ہُنٛد موسم چھُ یِوان، چاہے کانٛہہ تہِ امب آسہِ، بہٕ چھُس لاگان یہِ مینگو شیک بناوُن۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِیِو یہِ أزیُک مینگو شیک پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ انہِ یِم لۄکچہِ لۄکچہِ امبہٕ، تِکیازِ بازرٕ چھِ آز یِم لۄکچہِ لۄکچہِ امبہٕ پرٛٮ۪تھ کُنہِ جایہِ کٕننہِ۔ اَسہِ تہِ اوس پَژھٮ۪ن یُن تہٕ بہٕ گوٚوُس بازر، مےٚ اوٚن اَمبہٕ کِلوٗ اَکھ۔ مےٚ دوٚپ، بہٕ دِمَکھ مینگو شیک بَنٲوِتھ۔ تہٕ یِمَن تُل مےٚ پٮ۪ٹھٕ گۄڈٕنٮ۪تھ دٮ۪ل، تہٕ دٮ۪ل تُلِتھ پٕٹھراوو أسۍ اَتھٕ اَصٕل پٲٹھۍ تہٕ اَتھٕ سۭتی دِمو أسۍ یَتھ چِڑ، یُتھ یہِ ماز اَتھٕ پٮ۪ٹھٕ الگ نیرِ تہٕ آنٛچہِ نیرَن الگ۔ تِم آنٛچہِ تھاوو أسۍ کٔڑِتھ۔ تہٕ یہِ اَمبہِ ماز تھوٚو مےٚ ییٚتھۍ پٔتلَس منٛزٕے۔ تہٕ وۄنۍ چھِ اَسہِ یَتھ گۄڈٕنٮ۪تھ پیوٗرے بَناوٕنۍ۔ تہٕ اَمہِ باپَتھ نیوٗ مےٚ یہِ مِکسی جار۔ تہٕ مِکسی جارَس منٛز پھِرون أسۍ یہِ سورُے اَمبہِ ماز۔ تہٕ اَتھ منٛز پھِرِتھ ترٛاوو أسۍ وۄنۍ یَتھ کھنٛڈ۔ کھنٛڈ ترٛاوو یَتھ 2 چمچہٕ۔ تُہۍ کوٗتاہ چھِو کھنٛڈ کھٮ۪وان، تُہۍ ہیٚکِو پنٛنہِ حساب ترٛٲیِتھ۔ یا اگر نہٕ کٲنٛسہِ کھنٛڈ آسہِ پسنٛد، سُہ ہیٚکہِ کھنٛڈٕ بغٲر تہِ یہِ بنٲیِتھ۔ تہٕ اَمہِ پتہٕ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ مِکسر گرٛایِنڈر استعمال کٔرِتھ بناوو أسۍ وۄنۍ یَتھ پیوٗرے۔ ییٚلہِ تہِ مینگو شیک آسہِ بناوُن، گۄڈٕنٮ۪تھ گژھِ بناوُن یَتھ پیوٗرے، تہٕ اَمہِ پتہٕ گژھِ یَتھ دۄد ترٛاوُن۔ تہٕ پیوٗرے چھِ وۄنۍ تیار۔ تہٕ وۄنۍ اوٚن مےٚ یہِ دۄدٕ اکھ گِلاس۔ یہِ چھُ موٚٹ موٚٹ ملایہِ دار دۄد۔ تہٕ یہِ چھُ اکھ بوٚڑ گِلاس۔ دۄد ترٛاوو أسۍ پننہِ حساب۔ اگر أسۍ زیادَے پہم دۄد چھُ، أسۍ ہٮ۪کو یَتھ اوٚڑ لیٖٹر دۄد تامَتھ ترٛٲیِتھ۔ تہٕ مےٚ ترٛوو یَتھ اَلہٕ پَلہٕ 300 ml دۄد۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم شیٖنہٕ لَکھڑِ کینٛہہ یَتھ۔ شیٖنہٕ لَکھڑیو سۭتۍ چھُ یہِ پَتہٕ ٹھنڈٕ ٹھنڈٕ بَنان۔ تُہۍ ہیٚکِو یہِ شیٖنہٕ بغٲر تہِ بَنٲیِتھ۔ تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ بیٚیہِ مِکسر گرٛایِنڈر استعمال کٔرِتھ بَناوو أسۍ وۄنۍ یَتھ یہِ مینگو شیک۔ وٕچھِو حظ، شیک چھُ وۄنۍ اَسہِ تیار۔ اگرے تۄہہِ باسیو کہِ مینگو شیک چھُ زیادٕ پَہم موٚٹ، أسۍ ہٮ۪کو یَتھ بیٚیہِ دۄدٕ قطرٕ ترٛٲیِتھ۔ تہٕ یَپٲرۍ نیوٗ مےٚ یہِ بوٚڑ ہیوٗ گِلاسہٕ جار تہٕ أتھۍ منٛزٕے پھِرو أسۍ یہِ، مگر پوٗرٕ نہٕ کینٛہہ۔ یہِ ترٛاوو أسۍ یَتھ گٔلِس بۄنٕے پَہم، کیٛازِ اَتھ چھِ اَسہِ وۄنۍ پٮ۪ٹھٕ ترٛاوٕنۍ آیِس کرٛیٖم۔ تہٕ یَپٲرۍ چھِ مےٚ بازرٕ أنۍمٕژ یہِ وادی لال آیِس کرٛیٖم، تہٕ یہِ چھِ اَسہِ وینیلا فلیور۔ تہٕ ییٚمہِ منٛز تُلہٕ بہٕ یہِ سکوٗپ اکھ اکھ تہٕ ترٛاوٕ بہٕ ییٚتھۍ پٮ۪ٹھٕ یہِ۔ تہٕ یِم ترٛاوٕ بہٕ یَتھ زٕ سکوٗپ چمچہٕ ییٚمہِ سکوٗپ مِشیٖن سۭتۍ۔ اگرے اَسہِ گرِ ترٛاموٗ چمچہٕ چھُ، أسۍ ہٮ۪کو سُے ترٛاموٗ چمچہٕ تہِ سکوٗپ بدلہٕ استعمال کٔرِتھ۔ تہٕ اَمہِ پتہٕ سجاوہون أسۍ یہِ ڈرٛاے فرٛوٗٹو سۭتۍ۔ تہٕ اَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ کِشمِش، بیٚیہِ ترٛاوہوس کاجوٗ پیوٗنٛت، بیٚیہِ ترٛاوہوس بادام پیوٗنٛت، ییٚمہِ سۭتۍ یہِ خوٗبصوٗرت باسہِ۔ تہٕ تیار چھُ سون أزیُک خاص یہِ مینگو شیک۔ تُہۍ بنٲوزیو یہِ ضروٗری۔ تہٕ اَمہِ پتہٕ تھاوو بہٕ یہِ پلیٹس پٮ۪ٹھ سجٲیِتھ، بیٚیہِ تھاووس یہِ ٹِشوٗ پیپر تہِ، تھاوس بہٕ یہِ چمچہٕ تہِ، تہٕ تھاوٕ بہٕ یہِ پٔژھِس برٛونٛہہ کنہِ۔ تہٕ پٔژھِس یی واریاہ مَزٕ۔ تُہۍ بنٲوزیو ضروٗری تہٕ وَنان ٲسۍزیو کِژھ چھو باسان تِم سانہِ ریسِپیٖز۔ بِہِو رۄبَس حوالہٕ۔